وعلیکُم. ٹاٹھیو بَچو، وۄمید چھم تُہۍ سٲری ٲسِو صحت سلامت اِنشاء اللہ. سون أزیُک ویٖڈیو چھُ گرٛٮ۪ن پٔرِو تہٕ لیٚکھِو. بہٕ کَرٕ آز بیٚیہِ رِپیٖٹ. ایک، اَکھ، دو، زٕ، تین، ترٛےٚ، چار، ژور، پانٛژھ، پانٛژھ، چھے، شےٚ، سَتھ، سَتھ، آٹھ، ٲٹھ، نو، نو، دَہ، دَہ، گیارہ، کاہ، بارہ، باہ، تیرہ، تُرٛواہ، چودہ، ژۄدہ، پندرہ، پندہ، سولہ، شُراہ، سَتارہ، سَداہ، اَٹھارہ، اَرداہ، اُنیٖس، کُنوُہ، بیٖس، وُہ، اکیٖس، اَکوُہ، بایِس، زٕتووُہ، تیٚیِس، ترٛووُہ، چوبیٖس، ژوٚوُہ، پٔچیٖس، پٕنٛژٕ، چھوبیٖس، شَتوُہ، سَتایِس، سَتووُہ، اَٹھایِس، اَٹھووُہ، اُنتیٖس، کُنتٕرٛہ، تیٖس، تٕرٛہ، اِکتیٖس، اَکتٕرٛہ، بٔتیٖس، دۄیتٕرٛہ، تینتیٖس، ترٛیتٕرٛہ، چونتیٖس، ژۄیتٕرٛہ، پینتیٖس، پانٛژتٕرٛہ، چھٔتیٖس، شیٚترٕٛہ، سَنتیٖس، سَتترٕٛہ، اَرتیٖس، اَرتٕرٛہ، اُنتالیٖس، کُنتٲجی، چالیٖس، ژَتجی. میانیو بچو، مےٚ کوٚر آز بیٚیہِ رِوجن. بِہِو خۄدایَس حوال. شُکریہ.